नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। डोगरा शासक महाराजा प्रताप सिंह ने कश्मीर में 1885 से लेकर 1925 तक शासन किया। उनके शासनकाल में महादेव नाम का एक कश्मीरी पंडित अमीरों को लूटता और लूट के सामान को गरीबों में बांट देता था। वह कश्मीर का रॉबिन हुड था। सभी जानते थे कि वह एक चोर है, पर चोरी करते समय वह कभी पकड़ा नहीं जाता था। चोरी के समय अगर कहीं कुछ घर में खटपट हो जाती, तो वह बिल्ली की तरह म्याऊं म्याऊं करता और घर में लोग समझते कि बिल्ली घर में घुस गई होगी और वह बिल्ली को भगाने के लिए बिश्त बिश्त बोलते। उसके इसी टैक्टिक की वजह से उसका नाम महादेव बिश्त पड़ गया। कश्मीर के इतिहास में महादेव बिश्त की कई कहानियां प्रचलित हैं। आज के इस वीडियो में फरीदाबाद निवासी संजीव रैना जी आपको सुनाएंगे कश्मीरी भाषा में महादेव बिश्त की ऐसी ही एक कहानी। तो चलिए सुनते हैं। ؤلِو بوزو کتھ مہادیو بِشتٕنۍ، یُس اوس چالاک ژوٗر تہٕ سانہِ کٔشیٖرِ ہُنٛد رابن ہُڈ۔ دپان مہاراجا پرتاپ سنگھ سٕنٛدِس راجس منٛز اوس مہادیو ناوُک شخص ژوٗرن ہُنٛد سردار یِوان ماننہٕ۔ تٔمِس اوس نہٕ کانٛہہ ہٮ۪کان رٔٹِتھ۔ مہادیون اوس پُلیٖسس تہٕ سرکارس کلہٕ دود تُلمُت۔ ییٚلہِ مہادیو ژوٗر کرنہِ نیران اوس، سُہ اوس برور لٲگِتھ میاو میاو آوازٕ کڑان تہٕ اَمہِ کِنۍ پیوٚو تٔمِس ناو مہادیو بِشتہٕ، کیازِ کہِ یُتھُے سُہ میاو میاو آواز اوس کڑان، لوٗکھ ٲسِس برور زٲنِتھ بِشتہٕ بِشتہٕ کرٛکھ دِتھ ژٔلراوان۔ تیٖتِس کالس اوس مہادیو پنُن کار کٔرِتھ درٛامُت آسان۔ عام لوٗکھ ٲسۍ مہادیوس سٮ۪ٹھاہ خۄش، کیازِ کہِ سُہ اوس أمیٖرن لوٗٹان تہٕ ژوٗرِ ہُنٛد مال غریٖبن منٛز بٲگراوان۔ اَکہِ دۄہ دپان ساروی ژوٗرو کوٚر مہادیوس سال۔ تتہِ ووٚتھ اکھ ژوٗر تہٕ ووٚننس، "ہے مہادیو جو، أسۍ سٲری ژوٗر چھِ ژےٚ پنُن سردار مانان، مگر برونٛہہ کُن تہِ سردار روزنس باپتھ چھُے ژےٚ امتحان دیُن۔" مہادیون دیُتنس یکدم جواب، "بہٕ چھُس تیار، ؤنۍتو کیٛاہ چھُ کرُن؟" بے باک جواب بوٗزِتھ گٔیہِ سارنٕے ژھۄپہٕ۔ بیٛاکھ ژوٗر ووٚتھ وارٕ وارٕ تہٕ ووٚننس، "مہادیو جو، اگر ژٕ مہراج سُنٛد پٲجامہٕ ژوٗر کٔرِتھ اَنکھ، أسۍ مانوتھ پنُن سردار تا زندگی۔ مگر شرط چھُے زِ مہراج گژھِ پنُن پٲجامہٕ پانے کڑُن تہٕ تٔمِس گژھِ نہٕ پتہ لگُن کینٛہہ۔" مہادیون تروو اسُن۔ "ٹھیٖک چھُ، 7 دۄہن اندر میلو بیٚیہِ۔ یہِ چھُنہٕ مُشکِل کینٛہہ۔" امہِ پتہٕ 4-5 دۄہن وٮ۪ژار کٔرِتھ درٛاو مہادیو شیر گڑھی کُن۔ گۄڈٕنٮ۪تھ وُچھُن مہاراجُن محل، تٔمۍ سُنٛد آرام گرہ تہٕ تور واتنٕچ وتھ۔ بیٚیہِ وُچھُن رٲچھۍ در کتٮ۪تھ کتٮ۪تھ ٲسۍ پہرٕ دِوان۔ شیٚیِم دۄہ آو۔ مہادیون کرِ واریاہ خطرناک وۄزجہِ ریٚیہِ جمع تہٕ بَرٮ۪ن أکِس زیٖٹھِس نرٕ کٲنِس منٛز۔ پٮ۪ٹھٕ کوٚرنکھ ٹھانہٕ بنٛد۔ راتھ کیُتھ ییٚلہِ مہادیو گرِ درٛاو، پوٗرٕ پانس اوسُس تیٖل مٔتھِتھ تہٕ لنگوٹہٕ گٔنٛڈِتھ۔ کٕٹہٕ کۄلہِ توٚر ژھانٛٹھ وٲیِتھ۔ گہن انہِ گٹہِ ژاو محلس منٛز ژوٗرِ ژوٗرِ۔ مہادیو کھوٚت دیوارن تہٕ پایپن، زن اوس سُہ پٔزۍ پٲٹھۍ برور۔ سُہ ژاو مہاراجنِس شانہٕ کُٹھِس تہٕ تتہِ پٮ۪ٹھٕ مہاراج سٕنٛدِس آرام گرہس۔ مہاراج اوس مژِ نیٚنٛدرِ شۄنٛگِتھ۔ مہادیون کھُلوو نرٕ کون اکہِ اندٕ تہٕ پُشرووُن لۄتہِ پٲٹھۍ مہاراجنِس پٲجامہٕ نٔرِس منٛز۔ مہادیون یُتھُے دوٚیمہِ اندٕ کھوٗلِتھ پھۄکھ مور، سارے ریٚیہِ ژایہِ پٲجامس تہٕ دِژکھ مہاراجس زنٛگن ٹۄپے ٹۄپہٕ۔ کشان کشان گوٚو مہاراج بے حال تہٕ ژھُنُن پٲجامہٕ کٔڑِتھ تہٕ دِتُن کش کٔڑِتھ دوٗر دٲرِتھ۔ مہادیو اوس پراران۔ سُہ درٛاو لوٚت پٲٹھۍ پٲجامہٕ ہٮ۪تھ۔ صُبحس پٮ۪ٹھے ٲسۍ سٲری ژوٗر بیتاب یہِ زاننہٕ خٲطرٕ زِ مہادیو گوا سفل کِنہٕ نہ۔ یُتھُے مہادیو تِمن نِش ووت تہٕ ہوونکھ مہاراجُن پٲجامہٕ، سٲری ژوٗر گٔیہِ تھوٚد ؤتھِتھ تہٕ وویُکھ ژرِ پوٚپ۔ بیٚیہِ کوٚرُکھ اعلان زِ مہادیوٕے روزِ تِہُنٛد سردار۔ یُتھ اوس کشمیٖرُک رابن ہُڈ۔ तो यह था महादेव बिश्त पर कश्मीरी में कहानी। आशा करती हूँ आपको पसंद आई होगी। आप इसे लाइक और शेयर करें और मेरे सभी वीडियोज़ को सबसे पहले देखने के लिए मेरे चैनल को सब्सक्राइब करें और बेल आइकन दबाना न भूलें। एक नए वीडियो के साथ जल्द ही आपसे दोबारा मिलती हूँ। तब तक के लिए नमस्कार।